اوم نمو نارایانایہ، گیتا ماتا کی جے۔ گیتا ماتا ہٕنٛدۍ یہِ چرنامرت پان کران کران چھِ وٕنکیٚنس اَسہِ 12مہِ ادھیایہِ ہُنٛد ٲٹھِم شلوک اُچارن کرُن۔ ٲٹھِم شلوک، شیٚیِم تہٕ سٔتِم پوٚر اَسہِ راتھ۔ یتھ منٛز زن بھگوانن ارجُنس ووٚن کہِ سگُن اُپاسنا کرن وٲلۍ، تِم تہِ چھِ مےٚ سٮ۪ٹھاہ ٹٲٹھۍ اور تِمن چھُس بہٕ ییٚمہِ مرتیو روٗپی سنسار ساگرٕ منٛز پار کران، یِم میٲنۍ اننیہ بھکتی کران۔ لگاتار چھُ بھگوان پنٕنۍ بھاو ارجُنس ونان، اُپدیش دِوان۔ ٲٹھمِس شلوکس منٛز چھُ پرویش وٕنکیٚن۔ اتھ منٛز چھُ بھگوان ونان مہاتما ارجُنس، دھیانہٕ سۭتۍ کِتھ کٔنۍ چھِ بھگوت پراپتی گژھان۔ یہِ کرو اُچارن۔ मय्येव मन आधत्स्व मयि बुद्धिं निवेशय। निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। ٲٹھِم شلوک بیٚیہِ کرو اُچارن۔ मय्येव मन आधत्स्व मयि बुद्धिं निवेशय। निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। یہِ چھُ ٲٹھِم شلوک۔ اتھ منٛز امیُک ارتھ چھُ سادھارن ارتھ، بھگوان ونان ارجُنس کُن۔ پٔتمِس شلوکس منٛز ووٚن بھگوانن، نِرگُن اُپاسنایہِ بنسبت چھِ سگُن اُپاسنا آسان۔ اور یتھ منٛز چھُ وۄنۍ بھگوان ونان، پنٕنۍ من بُدھی لگٲوِتھ سگُن اُپاسنا کرنٕچ آگیا دِوان ارجُنس کُن۔ ارتھ چھُ ییٚمہِ شلوکُک، مےٚ منٛز لگاو من پنُن ژٕ، تہٕ بُدھی تہِ لگاو مےٚ منٛزٕے ژٕ۔ امہِ سۭتۍ کیٛاہ فٲیدٕ میلہِ ژےٚ؟ امہِ سۭتۍ گژھکھ ژٕ مے منٛز، کرکھ ژٕ نِواس پتہٕ۔ تتھ نسا چھُ کانٛہہ تہِ سنشے، کانٛہہ شک چھُنہٕ تتھ منٛز۔ یہِ چھُ ارتھ، سادھارن ارتھ۔ اور یہِ چھُ مَیَّیوَ مَنَ آدَستھو مَیِّ بُدھِم نِویشَیَ۔ آدَستھو گوٚو لگاو ژٕ من مےٚ منٛز۔ بھگوان سٕنٛدِس متس منٛز چھِ تِمے پُرُش اُتم یوگ ویتا، یِمن زن بھگوانس سۭتۍ آسہِ نِتی یوگُک انوبھو گوٚمُت۔ اور سارنٕے سادھکن اُتم یوگ ویتا بناونہٕ کہِ اُدیشہِ سۭتۍ چھُ بھگوان ارجُنس نِمِت بناوان وٕنکیٚنس تہٕ یہِ آگیا دِوان کہِ مےٚ پرمیشورسٕے پرم شریشٹھ تہٕ پرم پرماتما مٲنِتھ بُدھی تہِ لگاو مےٚ منٛز تہٕ من تہِ لگاو مےٚ منٛز۔ تہٕ مےٚ مان ژٕ پنُن پرم پریتم۔ کارن کیٛاہ چھُ کہِ اَسہِ چھُنہٕ بھگوانس کُن من لوٚگمُت۔ اگر أسۍ گہرٲیی سان وٕچھو، اَسہِ چھُ بھگوانس سۭتۍ سوتاہ سِدھ سمبند، نِتہِ یوگ سمبند۔ کیازِ یُس سون آتما چھُ، سُہ چھُ تٔمۍ سُنٛدُے انش اکھ۔ مگر بھگوانس منٛز من بُدھی نہ لگنہٕ کہِ کارن چھُ اَسہِ بھگوانس سۭتۍ پنُن سوتاہ سِدھ سمبند انوبھو چھُنہٕ گژھان۔ توے چھُ بھگوان ییٚتنس ونان کہِ من بُدھی لگٲیِو تُہۍ مےٚ منٛز، تمہِ سۭتۍ کٔرِو تُہۍ مے منٛز نِواس۔ من بُدھی لگاونُک تاتپریہ چھُ یِہوٚے کہِ یوٚتانۍ منُشہِ پنُن من جڑ سنسارس منٛز ممتایہِ، آسکتی، آشا، سُکھ، بھوگ، تمہِ سۭتۍ بار بار سنسارُک چِنتن روزِ کران تہٕ بُدھی سۭتۍ روزِ سنسارس منٛز جان یا ناکارُک نِشچے کران۔ توٚتانۍ تتھ منس سنسارس نِش ہٹاوُن، بھگوانس منٛز لگاوُن تہٕ بُدھی سۭتۍ، درٛڑتایہِ سۭتۍ یہِ نِشچے کرُن کہِ بہٕ چھُس کیول بھگوان سُنٛدُے تہٕ کیول بھگوان چھُ میون۔ یُتھ درٛڑ نِشچے کرنہٕ سۭتۍ چھُ سنسارُک چِنتن تہٕ مہتو سماپت گژھان، ختم گژھان تہٕ بھگوانس سۭتۍ چھُ مہتو بڑان، سمبند بڑان۔ یِہوٚے چھُ من بُدھی بھگوانس منٛز لگاوُن۔ یِتھ کٔنۍ تہِ سمجھو أسۍ یہِ من بُدھی کِتھ کٔنۍ چھُ بھگوانس منٛز لگاوُن۔ مَییوَ مَنَ آدستھ مَیی بُدھِم نِویشَیہ، مَیی بُدھِم نِویشَیہ۔ نِویشَیہ۔ نِویشَیہ تہِ گوٚو لگاوُن، آدستھ تہِ گوٚو لگاوُن۔ آدستھ چھُ لگان منس سۭتۍ، نِویشَیہ چھُ لگان بُدھی سۭتۍ۔ یُس زن سمپوٗرن ژراژر سنسار منٛز ویاپت کٔرِتھ سارنٕے ہٕنٛدِس ہردیس منٛز ستھِت چھُ، اور یُس دیالوتا، سروگیتا، سُشیلتا تہٕ سُہردتا یِمن اننت گُنن ہُنٛد سمندر چھُ، تس پرم دیوی پریممے تہٕ آنندمے سرو شکتیمان سرووتم پرمیشور سٕنٛدۍ گُن، پربھاو، لیلا ہُنٛد تتو یا رہسیہ تمیُک سُہ ٹھیٖک ٹھاک پٲٹھۍ سمجھُن اور تتھ ہر وقتہٕ سدا سرودا تتھ پٮ۪ٹھ اٹل نِشچے تھاوُن۔ یِہوٚے گوٚو بُدھی بھگوانس منٛز لگاوُن۔ اور یِتھ کٔنۍ پنُن پرم پریماسپد پرشوتم بھگوانس علاوٕ دوٚیِم، سمست وِشین سۭتۍ آسکتی ہٹاوٕنۍ۔ من کیول بھگوانس منٛز تنمے کرُن۔ نِتہِ نِرنتر، پرٛٮ۪تھ ساتہٕ لگاتار امی پرکٲرۍ تمیُک چِنتن کرُن روزُن، یہِ گوٚو من بھگوانس منٛز لگاوُن۔ أتھۍ چھِ ونان، مَیَیوَ مَنَہَ آدستھ مَیی بُددھِم نِویشَیَ۔ مَیی بُددھِم نِویشَیَ۔ یِتھ کٔنٮ۪تھ یُس پنُن من بُدھی بھگوانس منٛز لگایہِ، سُہ چھُ شیٖگرٕ جلدی بھگوانس پراپت گژھان۔ شیٖگرٕ۔ نِوِشیٚسہِ مَیَیوَ اَتھ اوٗرధ్وَم نہَ سَمشَیَہَ۔ نِوِشیٚسہِ، نِواس کرن۔ اوٗرధ్وَم گوٚو تمہِ پتہٕ، مَیی ایوَ نِوِشیٚسہِ، سُہ ہسا چھُ مے منٛز نِواس کران۔ نہَ سَمشَیَہَ، اتھ منٛز چھُنہٕ شک کٕہٕنۍ تہِ۔ یہِ چھُ فارمولا اکھ، یہِ چھُ سوٗتر اکھ بھگوان ونان وٕنکیٚنس یتھ شلوکس منٛز، اکھ سہج تہٕ ژھوٚٹ، کِہیٖنۍ چھُنہٕ بیٚیہِ کرُن۔ کٕہٕنۍ سامگری چھَنہٕ ایکترت کرٕنۍ، کُنُے چھُنہٕ گژھُن دوٗر۔ بس یُس ییٚتٮ۪تھ بِہِتھ چھُ، سُہ تٔتنٕے۔ من تہٕ بُدھی تس بھگوانس منٛز لگاوُن۔ یُس من اورٕ یورٕ چھُ ڈلان، اورٕ یورٕ چھُ گژھان، سُہ چھُ تتہِ پھِرِتھ انُن، بیٚیہِ بھگوان سٕنٛدٮ۪ن چرنن منٛز ترٛاوُن۔ بُدھی۔ امہِ سۭتۍ چھُ بھگوان ونان، تمہِ پتہٕ ہسا کٔرِو تُہۍ مے منٛز نِواس، اور مےٚ منٛز نِواس کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ تمہِ سۭتۍ گژھِو تۄہہِ میٲنی پراپتی۔ شیٖگرٕ گوٚو جلد سے جلد۔ یہِ چھُ ژھوٚٹ فارمولا اکھ سہج روٗپس منٛز بھگوت گیتا جی منٛز وٕنکیٚن یتھ شلوکس منٛز۔ یہِ چھُ وَنُن، زانُن کہِ بہٕ چھُس بھگوان سُنٛد، بھگوان چھُ میون۔ یہِ نِشچے چھُ سادھک سٕنٛزِ درٛشٹی منٛز، بُدھی منٛز پرتیٖت گژھان۔ اس لیے نِوِشیٚسہِ مَیَیوَ اَتھ اوٗرధ్وَم نہَ سَمشَیَہَ۔ اَمہِ پدُک بھاو چھُ کہِ ییٚمہِ چھَنہٕ من بُدھی بھگوانس منٛز پوٗرٕ پٲٹھۍ لگہِ، ارتھات من بُدھی منٛز کِنچِت ماتر، یعنی کینٛہہ تہِ بھی پننیار روزِ نہٕ، تتھ سۭتۍ روزِ نہٕ اَسہِ پننیار من بُدھی کہِ یہِ چھُ میون من، یہِ چھِ بُدھی میٲنۍ۔ بہٕ چھُس پننہِ بُدھی کہِ بلس پٮ۪ٹھ کانٛہہ نِشچے کران، کانٛہہ نِرنے کران۔ ییٚلہِ یہِ سورُے ختم گژھِ، کہِ میون چھُنہٕ کِہیٖنۍ، سورُے چھُ چونُے تہٕ میون نسا کینٛہہ، تمی کھٮ۪نہٕ چھِ بھگوت پراپتی گژھان۔ اور یِہن تہِ چھُ آمُت ییٚتٮ۪تھ گیتا جی منٛز وننہٕ کہِ من بُدھی پوٗرنتیا بھگوانس منٛز لگنہٕ پتہٕ بھگوت پراپتی منٛز چھُنہٕ کالُک کانٛہہ ویودھان کہِ سمے لگہِ پتہٕ کینٛہہ، نہ، تمی ساتہٕ شیٖگرٕ گژھِ تتھ کھٮ۪ن بھگوت پراپتی۔ ییٚمہِ ساتہٕ تہِ من تہٕ بُدھی تس پرماتماہس منٛز تداتمہِ گژھِ۔ اور پرشن چھُ کہِ بھگوانس منٛز من بُدھی لگاونس پٮ۪ٹھ اگر مُنُشس نِشچے سۭتۍ پٔزۍ پٲٹھۍ بھگوت پراپتی گژھان چھِ، تیٚلہِ کیٛازِ چھِنہٕ سٲری پنُن من بُدھی لگاوان تس منٛز تہٕ بھگوت پراپتی گژھِ ژھوٚٹ پٲٹھۍ؟ باقٕے کیٛاہ چھُ تیٚلہِ کرُن؟ مگر اتھ چھُ سمادھان دپان گُن، پربھاو تہٕ لیٖلا۔ گُن، پربھاو تہٕ لیٖلا ہٕنٛدۍ تتو تہٕ رہسیس نہ زاننہٕ کہِ کارن بھگوانس منٛز شرٛدھا پریم چھُنہٕ روزان۔ اسہِ روزِ تٔسۍ ویکتیس پٮ۪ٹھ، تٔسۍ مُنُشس پٮ۪ٹھ شرٛدھا تہٕ وِشواس، ییٚمہِ سٕنٛز گُن أسۍ وٕچھو کہِ یہِ چھُ گُنوان، أمۍ سُنٛد پربھاو کوٗتاہ چھُ، أمۍ سُنٛد رہسمے چیٖز کیٛاہ چھِ۔ تِتھَے کٔنۍ چھُ بھگوان سُنٛد تہِ، بھگوان سٕنٛدۍ گُن زانٕنۍ، پربھاو زانُن تہٕ لیٖلایہِ ہٕنٛدِ رہسہِ زانُن۔ ییٚلہِ یہِ زانہِ، تیٚلہِ گژھِ تَتھ منٛز پریم اَسہِ تٔمۍ سٕنٛدٮ۪ن شری چرنن منٛز۔ نہ زاننہٕ کِنۍ روزِ نہٕ نہ شرٛدھا تہٕ نہ پریم تَتھ منٛز اَسہِ۔ اور اگیان جنت یہِ آسکتی یۄس چھِ، تَمہِ کارن چھُ سانسارِک وِشین ہُنٛد چِنتنٕے سپدان۔ اور یِہوٚے چھِ سنسارس منٛز زیادٕ تر لوٗکن ہٕنٛز یِہوٚے ستھِتی۔ اوے کِنۍ چھِنہٕ ہٮ۪کان سٲری بھگوانس منٛز پنُن من بُدھی لگٲوِتھ کینٛہہ تہِ۔ بھگوان شری کرشن سٕنٛز لیٖلایہِ، بال لیٖلایَن منٛز چھِ پتہٕے سارنٕے کم کم راکھس مٲرۍ تٔمۍ لۄکٕٹۍ بالکن۔ کیٛاہ ہیٚکیٛاہ بالُک تہِ کٔرِتھ؟ سادھارن بالُک ہیٚکیٛاہ کٔرِتھ؟ کیٛاہ سادھارن بالُک ہیٚکیٛاہ گووردھن پہاڑ تُلِتھ کیژھِ پٮ۪ٹھ؟ کیٛاہ سادھارن بالُک ہیٚکیٛاہ کٲلی ناگس نِش گٔژھِتھ، یتھ نہٕ کرٛوہ وادن بہرن چھُ دوٗرِ کانٛہہ روزنس، زہر چھُ توٚت تہِ واتان تٔمۍ سُنٛد وِش؟ اور ییٚمہِ ساتہٕ یہِ پتہ چھِ لگان کہِ نہ، یہِ چھُ پوٗرن برٛہم پرماتما، بیٚیہِ ہیٚکہِ نہٕ کانٛہہ سادھارن، أمۍ سٕنٛدۍ گُن لگان پتہ، پربھاو چھِ لگان پتہ، رہسہِ چھُ لگان پتہ، تیٚلہِ چھِ پتہ لگان کہِ یہِ چھُ پوٗرن برٛہم پرماتما اور قُدرتی طور چھُ تٔمۍ سٕنٛدٮ۪ن شری چرنن منٛز اَسہِ پنُن شرٛدھا تہٕ وِشواس گژھان۔ وۄنۍ اگر کانٛہہ سادھارنٕے زانہِ تٔمِس مُنُش، تِمن تمہِ وقتہٕ تہِ، بھگوان کرشن سٕنٛدِ وقتہٕ تہِ ٲسۍ کینٛہہ تِتھۍ، یِم زن سادھارن مُنُشی تٔمِس ٲسۍ زانان۔ تِتھۍ دُربھاگیہ اباگہٕ تہِ ٲسۍ کینٛہہ، یِمو نہٕ تٔمۍ سُنٛد گُن، پربھاو تہٕ لیٖلا ہیوٚک رہسہِ پرٛزنٲوِتھ۔ تِہنٛدِ خٲطرٕ چھُ آمُت وننہٕ، تِہُنٛد من بُدھی چھُنہٕ لگان تتھ منٛز کینٛہہ، سُہ چھُ سنسارس منٛزٕے پھسان۔ اور ییٚمہِ اگیان جنت آسکتی سۭتۍ لوٗکن منٛز سانسارِک بھوگن ہٕنٛز چِنتنٕچ بُرٕ عادت چھِ پٮ۪وان، تمہِ نِش مۄکلنُک وۄپاے کیٛاہ چھُ؟ وۄپاے تہِ چھُ بھگوان یتھ شلوکس منٛز ونان۔ اگر تو کانٛہہ چھُ سنسار کِس منٛز زیادٕ آسکت، اگیان چھُس، سنسارِک بھوگن منٛز چِنتن چھُ تمیُک تٔمِس عادت گوٚمُت زیادٕ، سُہ چھُ عٲدی بنیومُت، تٔمِس خٲطرٕ تہِ چھُ وۄپاے بھگوان۔ بھگوان سٕنٛدۍ گُن پربھاو، بھگوان سٕنٛدۍ گُن پربھاو تہٕ لیٖلا۔ تَمِکۍ تتو گُن، پربھاو تہٕ لیٖلایہِ ہُنٛد تتو، تمیُک رہسیہ زاننہٕ تہٕ ماننہٕ سۭتۍ چھُ یہِ بُرٕ عادت سورُے ژھٮ۪نان پتہٕ، چھوٗٹان۔ یِم چھِنہٕ پتہٕ روزان۔ بھگوان چھُ ونان ارجُنس کہِ ہے ارجُن، مےٚ منٛز لگاو ژٕ من بُدھی، تمہِ سۭتۍ کرکھ ژٕ مے منٛز نِواس۔ اتھ منٛز نہ چھُ کانٛہہ سنشے۔ امہِ سۭتۍ چھُ یہِ ییٚتنس بھاو معلوٗم گژھان کہِ ارجُن سٕنٛدِس ہৃدیس منٛز چھُ کینٛہہ سنشے۔ توے چھُ بھگوان ونان تٔمِس کہِ نہ سنشے، نہ سنشے۔ منشہِ سٕنٛدِس ہৃدیس منٛز چھُ اکثر یہِ کتھ آسان کہِ کرم اگر جان گژھن، آچرن اگر ٹھیٖک گژھن، ایکانتس منٛز لگاوو دھیان، تمہِ سۭتۍ گژھِ پرماتما پراپتی۔ مگر یہِ برٛم دوٗر کرنہٕ خٲطرٕ چھُ بھگوان ونان کہِ میانہِ پراپتی ہُنٛد اُدیش تھٲوِتھ من بُدھی مےٚ منٛز لگاوُن یوٗتاہ ضروٗری تہٕ قۭمتی چھُ، مہتو چھُ تھاوان۔ باقٕے سادھن سٲری مِلٲوِتھ تہِ چھِنہٕ تیوٗتاہ مہتو تھاوان کینٛہہ۔ اس لیے ہے ارجُن، من بُدھی، ارجُن نِمِت کٔرِتھ چھُ سٲرسٕے سنسارس بھگوان ونان کہِ من بُدھی مےٚ منٛز لگاونہٕ سۭتۍ نِشچے گژھِ میٲنۍ پراپتی، اتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ نِشچے۔ بڑٕ مہتوپوٗرن شلوک چھُ یہِ سارنٕے ہٕنٛدِ خٲطرٕ۔ کِہیٖنۍ چھُنہٕ بیٚیہِ کَرُن۔ یِہوٚے اکھ شلوک اگر گیٖتا جی ہُنٛد رَٹہِ اِنسان، اَمہِ سۭتۍ تہِ تَرِ سُہ بھوساگرس پار۔ 12مہِ ادھیایہِ ہُنٛد ٲٹھِم شلوک۔ اور یہِ بھگوان سُنٛد گُن، پربھاو، لیٖلایہِ ہُنٛد تتو تہٕ رہسیہ، اَمیُک گیان کِتھ کٔنۍ سپدِ؟ بھگوان سُنٛد گُن، پربھاو، لیٖلایہِ ہُنٛد تتو تہٕ رہسیہ زانن وٲلۍ مہاپُرُش یِم چھِ، تِمن ہُنٛد نِش چھُ گژھُن، تِہُنٛد سنٛگ چھُ کرُن۔ تِہنٛدٮ۪ن گُنن تہٕ آچارن ہُنٛد انُکرن چھُ کرُن۔ پنُن یہِ بھوگ ترٲوِتھ، آلسیہ ترٲوِتھ، پرماد ترٲوِتھ، یِتھ کٔنۍ تِم پکان چھِ، یِتھ کٔنۍ تِم ونان، تتھ مارگس پٮ۪ٹھ وشواس پوٗروک، تتپرتایہِ سان تمیُک انُسرن کرنہٕ سۭتی گژھِ تمہِ گیانٕچ پراپتی۔ اتٮ۪تھ چھُ مہاپُرشن ہُنٛد سٮ۪ٹھٕے سانِدھی ضروٗرت۔ سٮ۪ٹھٕے سانِدھی ضروٗرت۔ یوٚتام بُدھی منٛز سنسارُک مہتو چھُ اور منس منٛز سنسارُک چِنتن چھُ، توٚتام چھُ پرماتما سوابھاوِک ستھتی ٲسِتھ تہِ تٔمِس منٛز سنسارس منٛزٕے روزِ ستھتی زیادٕ۔ اور یِمو پدو سۭتۍ چھُ ارجُن سُنٛد سنشے دوٗر کٔرِتھ بھگوان یہِ ونان کہِ ہے ارجُن، ژٕ مہٕ کر یہِ چِنتا کہِ مےٚ منٛز من تہٕ بُدھی لگٲوِتھ چٲنۍ ستھتی کتہِ روزِ۔ ییٚمی ساتہٕ ژٕ پنُن من بُدھی ایک ماتر مےٚ منٛز پوٗرٕ پٲٹھۍ لگاوکھ، تمی چھنہٕ واتکھ ژٕ سیٚدِ سیوٚد مےٚ نِش، ژٕ روزکھ نہٕ پانس نِش تمہِ ساتہٕ، ژٕ کرکھ نِواس مے منٛز تمہِ ساتہٕ۔ میٲنِس ہردیس منٛز واتکھ ژٕ تَمہِ ساتہٕ۔ کیٛاہ دِوِ اُپدیش چھُ بھگوان وَنان ییٚتٮ۪تھ۔ اور من بُدھی بھگوانس منٛز لگاونہٕ بغٲر چھُنہٕ سادھکس خٲطرٕ کانٛہہ کرتویہ بیٚیہِ۔ اور من بھگوانس منٛز لگاونہٕ سۭتۍ سنسارُک چِنتن گژھی نہٕ پتہٕ، اور بُدھی بھگوانس منٛز لگاونہٕ سۭتۍ سادھک سنسار کِس آشرے نِش رہِت گژھِ۔ اور ییٚلہِ یہِ سنسار کہِ چِنتن تہٕ آشرے نِش رہِت گژھِ، تَمہِ ساتہٕ چھُ سوتاہ بھگوان سُنٛد چِنتن تہٕ بھگوان سٕنٛدِسٕے آشریس منٛز یہِ روزان زیٖر، ییٚمہِ سۭتۍ بھگوت پراپتی چھِ تٔمِس گژھان۔ ایکماتر بھگوت پراپتی ہٕنٛدِ اُدیش سۭتۍ چھُ جیٖو اتھ جڑتایہِ تیاگ کٔرِتھ چیتنس کُن یِوان۔ یِہوٚے گوٚو نِوشیٚسہِ مَییوَ تہٕ اوٗرధ్وَم نہ سنشیہ۔ اور تَمہِ پتہٕ کٔرِو تُہۍ مے منٛز نِواس، مےٚ منٛز نِواس کٔرِتھ گٔژھِو تُہۍ مے پراپت۔ سٮ۪ٹھاہ مہتوپوٗرن شلوک چھُ۔ اور یِہوٚے چھُ اکھ سوٗتر اکھ بھگوان یتھ منٛز ونان پننہِ پراپتی ہُنٛد سہج سوٗتر، سٮ۪ٹھاہ سہج سوٗتر۔ کِہیٖنۍ چھُنہٕ کرُن، کُنُے چھُنہٕ گژھُن۔ من تہٕ بُدھی صرف تس منٛز لگاو۔ یُس اورٕ یور چھُ گژھان، سُہ چھُ تتہِ کھینچُن، کیول پرماتمس منٛز لگاوُن۔ کیازِ پرماتمٕے چھُ سروشریشٹھ۔ پرماتما چھُ سروشریشٹھ، سروویاپک، انتریامی۔ اور یتھ منٛز چھُ، یتھ شلوکس منٛز یہِ دۄن چیٖزن، دۄن شبدن ہُنٛد کہِ من تہِ لگٲیِو مےٚ منٛز تہٕ بُدھی تہِ لگٲیِو مےٚ منٛز۔ بس تَمہِ سۭتۍ کٔرِو تُہۍ مےٚ منٛز نِواس، پتہٕ گٔژھِو تُہۍ مے پراپت۔ اور آشا کرو أسۍ یِہوٚے کہِ ییٚمہِ شلوکُک تُلو أسۍ پوٗرٕ لابھ اور بھگوت پراپتی کُن پکنہٕ خٲطرٕ کرو اتھ پٮ۪ٹھ أسۍ عمل پوٗرٕ۔ کرشنم وندے جگت گرو۔